السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ پننِس کشمیر کِس أکِس ATM گارڈس متعلق کتھ کرن وٲلۍ۔ دوستو، أمِس سۭتۍ کیٛاہ سپدیو سرینگر راج باغس منٛز؟ دوٚیِم چھِ أسۍ کتھ کرن وٲلۍ أکِس وائرل فوٹوس متعلق، یتھ پٮ۪ٹھ ٹسنہٕ چھِ یِوان وٕنکیٚنس تُلنہٕ سوشل میڈیاہس پٮ۪ٹھ۔ گۄڈٕنیتھ کرو أسۍ پننِس کشمیر کِس أکِس بٲیِس متعلق کتھ، یُس زن ڈسٹرکٹ کپواریُک اوس روزن وول۔ ڈسٹرکٹ کپوٲرِس منٛز چھِ اکھ جاے درۄگمُلا۔ دوستو، یہِ اوس تتہِ روزان۔ یہِ چھِ سینہِ پٮ۪ٹھ کمے دوٗر، 5-7 کلومیٹر، زیادٕ نہٕ کینٛہہ۔ دوستو، یہِ اوس اکھ ATM guard. As a ATM guard اوس کران کٲم سرینگرس منٛز۔ وننہٕ چھِ یِوان، یہِ اوس تتہِ پکان روڈ کِنۍ، اچانک چھِ اکھ گٲڑۍ آمٕژ، اتھ چھِ ٲسمٕژ واریاہ سپیڈ۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، تِم چھِ أمِس زبردست ٹاس وولمُت۔ یہِ چھُ أکِس کُلِس آمُت لگاونہٕ، کُلِس پٮ۪ٹھ آمُت لگاونہٕ۔ یہِ چھُ موقعہٕ پٮ۪ٹھ گُزریومُت۔ اب اللہ سے یہی دعا کرنا کہ اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ دوستو، کرو أسۍ دوٚیمِس وائرل فوٹوس متعلق کتھ، یُس تُہۍ سکرین پٮ۪ٹھ ہیٚکِو وٕچھِتھ۔ دوستو، یہِ چھِ اکھ چھٔتٕر، ایز اے چھٔتٕر چھِ أمۍ کٔرمٕژ یوٗز۔ ایکچُلی چھِ یہِ اکھ ٹین پوٹ، أمۍ چھِ یہِ بنٲومٕژ اکھ ژھل، کٲشِر ژھل مٲنِو تُہۍ۔ سوشل میڈیاہس پٮ۪ٹھ چھِ اتھ یِوان وٕنکیٚنس اسنہٕ، گِنٛدنہٕ، ٹسنہٕ یِوان تُلنہٕ، مگر دوستو، غریٖبی چھِ انسانس کینٛہہ تہِ کرناوان، باقی چھِنہٕ یہِ کِہیٖنۍ، یہِ چھِ سٲری غریٖبی کرناوان انسانس۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے گُزٲرِش، گٲڑۍ ٲسۍزیو چلاوان وارٕ وارٕ، کیٛازِکہِ دوستو، تیز ییٚلہِ أسۍ چلاوان گٲڑۍ، تَتھ منٛز چھِنہٕ کانٛہہ تہِ فٲیدٕ، صرف پانَس نۄقصان۔ باقی دوستو، اَتھ متعلق کیٛاہ آسیو تۄہہِ راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛدِ چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔